کٔرۍزیو تُہۍ سیوٚدُے اَکٕے فارمولا۔ دٔپۍزیو، یُس نیت امام صٲبَس چھِ، یِہوٚے نیت گٔے اَسہِ تہِ۔ انشاءاللہ بہٕ چھُس گرِ آمُت مُکمل نیت کٔرِتھ، عید الاضحیٰ پرناوو مُکمل پٲٹھۍ خداے تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ تیٚلہِ تھٲیزیو ساٹَس منٛز، یُتھُے بہٕ اللہ اکبر کَرٕ، دٔپۍزیو، یہِ امام صٲبَس نیت یی مےٚ تہِ، اللہ۔ یہِ گوٚو ییٚلہِ نہٕ یی، بیٛاکھ گوٚو نَتہٕ یورٕ یہِ لَوَیتُ، نَوَیتُ۔ کُنہِ ساتہٕ آسہِ، بہٕ ییٚلہِ اَسہِ نیت مُکمل گٔے، تَمہِ پَتہٕ چھُ پَرُن تکبیٖرِ تحریٖمہ۔ ژھٕنُن چھُ اَسہِ دُنیاہُک مسلہٕ سورُے نٮ۪بر۔ اَسہِ چھِ یِوان مگر یہِ اَمی ساتہٕ یوٗرۍ۔ ییٚلہِ أسۍ اللہ اکبر کَرو، ترٛاوُن دُنیا نٮ۪بر۔ اَمہِ پَتہٕ ییٚلہِ اللہ اکبر، تکبیٖرِ تحریٖمہ، گنٛڈو گُلۍ۔ گُلۍ گنٛڈنہٕ پَتہٕ پَرو سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ تَمہِ پَتہٕ گژھن ترٛےٚ تکبیٖر زٲیِد۔ اللہ اکبر، ترٛاوٕنۍ چھِ نَرِ یَلہٕ۔ اللہ اکبر، بیٚیہِ نَرِ یَلہٕ۔ اللہ اکبر، ترٛیٚیمِس پٮ۪ٹھ چھِ گنٛڈٕنۍ۔ پتہٕ کرِ امام صٲب پرِ اعوذ باللہ تہِ، بسم اللہ تہِ، سورہ فاتحہ تہِ، ضمِ سوٗرٕ تہِ۔ امہِ پتہٕ گژھِ رکوع، امہِ پتہٕ گژھِ سجدٕ، امہِ پتہٕ وۄتھو بیٚیہِ کھڑا۔ دوٚیمہِ رکعت منٛز چھِنہٕ گۄڈٕنٮ۪تھ پرٕنۍ تکبیٖر۔ دوٚیمہِ رکعت منٛز کرِ امام صٲب گۄڈٕنٮ۪تھ پرِ سورہ فاتحہ، بیٚیہِ پرِ ضمِ سوٗرٕ۔ امہِ پتہٕ کرِ سُہ یُس رکوعس اوس وسُن، وۄنۍ چھُنہٕ رکوعس گۄڈٕ وسُن، گۄڈٕ چھِ زٲیِد ترٛےٚ ترٛےٚ تکبیٖر پرُن۔ کرُن چھُ اللہ اکبر، ترٛٲے نرِ یَلہٕ۔ اللہ اکبر، بیٚیہِ نرِ یَلہٕ۔ اللہ اکبر، ترٛٲے نرِ یَلہٕ۔ ژوٗرمِس تکبیٖرس کیٛاہ چھُ کرُن؟ وسُن رکوعس۔ امہِ پتہٕ گژھِ رکوع مُکمل، سجدٕ مُکمل، التحیات مُکمل۔ امہِ پتہٕ کیٛاہ گژھِ؟ مختصرن دعا گۄڈٕ۔ دعا گژھنہٕ پتہٕ جمعہ دۄہ چھُ خطبہٕ گۄڈٕ، نماز پتہٕ۔ عیٖد نماز چھُ خطبہٕ پتہٕ۔ رسول کریم صٲبو فرمو، یُس خطبہٕ بوزنَے ژَلہِ، یہِ ژوٚل اَڑلٕے نماز پٔرِتھ۔ أمۍ پٔر نہٕ سٲرٕے۔ یعنی اَتھ وَنو کٲشِرۍ پٲٹھۍ، أمِس اوس ژور دِتھ أمِس تَتہِ تِمَن نمبر۔ گوٚو اَمہِ موٗجوٗب گژھو برابر سکوٗل مُکمل پٲٹھۍ۔ ییٚلہِ خطبہٕ مُکمل گوٚو، اَمہِ پتہٕ چھَنہٕ بیٚیہِ کانٛہہ دعا کِہیٖنۍ۔ اَمہِ پتہٕ گوٚو عیٖد مُبارک، اَکھ أکِس سۭتۍ محبتُک پیغام دیُن، اَکھ أکِس سۭتۍ نالہٕ مَس کَرٕنۍ۔ کیٛازِ یہِ کوٚر آز بیان جناب رسول کریم صٲبو، آز کٔرۍزیو محبت اَکھ أکِس سۭتۍ، خوشی کٔرۍزیو۔ یہِ خوشی نہٕ کِہیٖنۍ، دَپہِ مےٚ اوٚن مےٚ بوٚڑ ٹاس۔ کٲشُر چھِ وَنان، مےٚ چھِ بٔڑ خوشی۔ اللہ پاک دِیِن اَسہِ ساروِیَن عمل کرنُک توفیق۔ وۄنۍ گژھن صف مُکمل۔ صف کرنہٕ خٲطرٕ کہِ کوٗشِش کرو بیٚیہِ اکھ صف گژھِ برٛونٛہہ پہن نیرُن، تاکہِ ہورٕ گژھِ ہُمن کُن آسٲیِش، یِمن تہِ واتن برٛونٛہہ کُنس۔ ساروِیَن لاگہِ نماز۔